سامعیٖن، کانٛہہ تہِ ضروٗریات چھِ تٔمۍ سٕنٛزِ خصلتہِ، عادتو، وۄتھنہٕ بیٚہنہٕ کیو طریٖقو سۭتۍ پرٛزناونہٕ یِوان۔ تہٕ خاص کر بنی نوع انسان، یس قۄدرتن سمجھدار دٮ۪ماغ دِتھ کائناتس منٛز ربط و ضبط، ریٖژن رٮ۪واجن، ثقافتس، بٲے بنتِس علاوٕ لولہٕ مایہِ سان روزنُک توفیق تہِ عطا کوٚر۔ انسانن کٔرۍ پتھ کالہِ پٮ۪ٹھے پننٮ۪ن ریٖژن رٮ۪واجن تہٕ پرمپراین رٲچھ، تہٕ یہِ سلسلہٕ چھُ وُنہِ تہِ پکان، تہٕ یِمے ریٖژ رٮ۪واج چھِ پرمپرایہِ تہٕ سٲنۍ پرٛزنتھ تہٕ سانہِ ثقافتی میراث چہِ علامتہٕ۔ سون کٲشُر بٹہٕ سماج تہِ چھُ ریٖژن رٮ۪واجن ہُنٛد پوٗرٕ پوٗرٕ پالن کٔرِتھ نوِ پُیہِ تام یہِ عکس واتناونس کُن گامزن۔ سامعیٖن، ؤلِو أتھۍ موضوعس پٮ۪ٹھ بوزو اکھ خصوٗصی کتھ باتھ، بوزناوان اشونی ژرٛنٛگوٗ، یِمن سۭتۍ چھِ کتھ کران رمیش مرہٹہ۔ أزکِس پمپوش پروگرامس منٛز چھِ اَسہِ سۭتۍ اشونی کمار ژرٛنٛگوٗ جی، یِم نہٕ کُنہِ تعارفٕکۍ محتاج چھِ۔ اشونی جی، نمسکار مہراج۔ نمسکار مہراج۔ اشونی جی، اگر أسۍ پوٗرٕ مُلکٕچ کتھ کرو، ہندوستانٕچ کتھ کرو، بھارتٕچ کتھ کرو، موسم چھُ بدلان، موسمن یِم زن بدلان چھِ، اتھ سۭتۍ چھِ تہوار تہِ کینٛہہ کنیکٹڈ آسان۔ وۄنۍ اگر أسۍ کٔشیٖرِ ہٕنٛز کتھ کرو، چوٗنٛکہِ أسۍ چھِ بٹہٕ، اسہِ سۭتۍ تہِ چھِ کینٛہہ یِمن موسمن سۭتۍ جُڑِتھ تہوار، سونٛتھ، نورے، نوروز یا باقٕے تہوار۔ آز کرو أسۍ یِمنٕے مُتعلق کتھ۔ گۄڈٕنیتھٕے کہِ أسۍ کرو اتھ ٹاپکس پٮ۪ٹھ کتھ، یُس زن تۄہہِ ووٚنوُ۔ بہٕ چھُس گۄڈٕنیتھٕے یہِ سمجھان کہِ اَسہِ پَزِ گۄڈٕنیتھ سبھیتایہِ ہٕنٛز کَتھ کَرٕنۍ، بِلکُل۔ کیٛازِ یِم زَن سٲری سٲنۍ تیوہار چھِ، یِم چھِ ریلِجَس کَم، مگر سبھیتا موٗلک چھِ یِم زیادٕ۔ یعنی یِمَن چھِ سِوِلایزیشنل ویلیوٗز۔ تِمَن سۭتۍ چھِ یِم کنیکٹ۔ کنیکٹ، مطلب، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ ؤنِتھ تۄہہِ، جیسے أسۍ چھِ ایٚگزوڈَسَس منٛز، مگر یۄس زَن کٔشیٖرِ ہٕنٛز سبھیتا چھِ نا، تَمہِ خٲطرٕ چھِ اَسہِ کینٛہہ ڈیوٗٹیٖز۔ أسۍ ہٮ۪کو نہٕ پَنُن پان تَتھ نِش الگ کٔرِتھ۔ یہِ پَنٕنۍ تہذیٖب زِندٕ تھاونٕچ۔ یہِ زِندٕ تھاونٕچ۔ وۄنۍ چھُ گۄڈٕنیتھ یہِ وٕچھُن کہِ یہِ کَتہِ پٮ۪ٹھ ٲس یہِ تہذیٖب آمٕژ۔ یوٚتَن تامَتھ اَسہِ نِش ہِسٹارِکَل ڈاکیوٗمٮ۪نٛٹٕس چھِ یا باقٕے کانٛہہ ڈاکیوٗمٮ۪نٛٹیشَن چھِ، سۄ چھِ اَسہِ وَنان، یۄس یہِ کٔشیٖرِ ہٕنٛز سبھیتا ٲس، یہِ ٲس ہِسٹارِکٔلی ڈاکیوٗمٮ۪نٛٹِڈ 5000 تہٕ زیادٕ ؤرِیَن منٛز۔ بِلکُل، بِلکُل۔ مگر تَمہِ علاوٕ تہِ چھِ اَکھ کَتھ اَکھ، سۄ چھِ یہِ کہِ کینٛہہ چیٖز چھِنہٕ ڈاکیوٗمٮ۪نٛٹِڈ آسان، مگر تَمہِ خٲطرٕ چھِ آسان کینٛہہ پرمپرایہِ۔ تِم چھِ یِم چیٖز کران کنیکٹ تَتھ 5000 ؤری۔ ایگزیکٹلی، تَتھ چیٖزَس سۭتۍ۔ سو یُس یہِ کٔشیٖرِ ہٕنٛز سبھیتا چھِ، اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ اَکھ، یُس زَن أسۍ ہٮ۪کو ؤنِتھ، اَمِچ لٔنٛڈ یۄس زَن چھِ، ییٚتہِ پٮ۪ٹھ یہِ کھسان چھِ، زٔمیٖنہِ پٮ۪ٹھ کھسان چھِ ہیوٚر، یۄس یہِ مین لٔنٛڈ چھِ، مین لنٛجہِ منٛز چھُ ساروی کھۄتہٕ اِمپاٹنٹ، سُہ چھُ یُس زَن یہِ کالُک، یُس زَن یہِ سمیُک چکر چھُ، یہِ چھُ بڑٕ اِمپاٹنٹ۔ أسۍ کَرے اَتھ مگر سمہِ کِس چکرس منٛز چھُ کٔشیٖرِ منٛز آمُت سٮ۪ٹھاہ دھیان اَتھ چیٖزس پٮ۪ٹھ دِنہٕ کہِ ہر کانٛہہ چیٖز گژھِ آسُن تَمہِ طریٖقہٕ ووٗنِتھ کہِ یُس زَن تَمہِ ساتُک سمے آسہِ، سُہ گژھِ تَتھ سۭتۍ آسُن جُڑِتھ۔ یہِ چھُ ووننَے آمُت تَمہِ طریٖقہٕ ساسہٕ بٔدیو ؤرِیو پٮ۪ٹھٕ کہِ تُہۍ ہیٚکِو نہٕ کٕہٕنۍ پرمپرا، کٕہٕنۍ یوٗسیج تہٕ کٕہٕنۍ یۄس زَن سٲنۍ تَتہِ اَکھ پَنٕنۍ اَکھ، چاہے تِم فیسٹِوَلز ٲسۍ یا چاہے تِم بٔڑۍ دۄہ ٲسۍ، تِم ہیٚکوکھ نہٕ تُہۍ اَمہِ نِش الگ کٔرِتھ۔ یِمن چھا سناتن دھرمس سۭتۍ کینٛہہ کنیکٹ؟ آ، بہٕ کرٕ سُے۔ وٕچھِو، کِنہٕ یِم چھِ صرف موسمی نہیں، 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 یِم چھِ دۄنوَے چیٖز۔ دۄنوَے چیٖز کیٛازِ چھِ؟ اگر أسۍ وٕچھو سناتن دھرم یُس زَن چھُ، سُہ اگر أسۍ وٕچھو بڑٕ کلوزلی، سُہ چھُ بیسِکلی اکھ ساینٹِفِک تھاٹ اکھ، یہِ چھُ اکھ ساینٹِفِک فلاسفی اکھ، سناتن دھرم یتھ أسۍ ونان چھِ۔ اتھ منٛز تہِ چھُ، بہٕ ہٮ۪کہٕ ؤنِتھ، ریلِجن اکھ حصہٕ اکھ۔ سناتن دھرمس منٛز چھُنہٕ ریلِجنٕے یوت سورُے، یہِ چھُ سٮ۪ٹھاہ وسیع اکھ قصہ اکھ، تہٕ أسۍ ہٮ۪کو ؤنِتھ کہِ یہِ زندگی ہٕنٛز فلاسفی یۄس چھِ، سۄ چھِ سناتن دھرم۔ مگر یۄس زن کٔشیٖرِ منٛز سٲنۍ زندگی ٲس، اتھ اوس بڑٕ اکھ اِمپاٹنٹ حصہٕ کہِ أسۍ ٲسۍ گژھان کٔشیٖرِ منٛز 6 رٮ۪تن شیٖن پٮ۪نہٕ کِنۍ، موسمہٕ کِنۍ، أسۍ ٲسۍ مین لینڈس نِش ژھٮ۪نان۔ أکسٕے جایہِ گژھان۔ أسۍ ٲسۍ ژھٮ۪نان۔ بنٛد۔ اَتہِ پتہٕ برابر 24 گھنٹن تہٕ 365 دۄہن ہٕنٛز اکھ ویوستھا بناوٕنۍ، تمہِ خٲطرٕ چھُ کوٚرمُت سٮ۪ٹھاہ بوٚڑ رول پلے یِمو فیسٹِول، یِمو کلچرل ٹریڈِشنو۔ یُس زن یہِ سسٹم اوس کٔشیٖرِ منٛز کھڑا گوٚمُت، بہٕ ہٮ۪کہٕ ؤنِتھ، یہِ اوس ڈیفِنِٹلی سناتن دھرمس سۭتۍ ڈایریکٹلی کنیکٹڈ، مگر تمہِ علاوٕ ٲس اتھ منٛز انڈِپینڈنس تہِ۔ انڈِپینڈنس ٲس یہِ کہِ کٔشیٖرِ منٛز ییٚمہِ حسابہٕ تُہۍ پنٕنۍ تیوہار ٲسِو مناوان، تتھ منٛز ٲس تۄہہِ اکھ فریڈم اکھ کہِ گۄڈٕنیتھٕے ٲسِو تُہۍ ہٮ۪کان اتھ ناو پننہِ حسابہٕ تھٲوِتھ۔ سٲری چھِ سنسکرت منٛز ناو درامٕتۍ۔ بِلکُل، بِلکُل۔ مگر تمہِ پتہٕ تہِ ٲسۍ أسۍ اتھ، ییٚلہِ أسۍ کٲشُر ناو ٲسۍ دِوان، with the passage of time وٕچھِو تُہۍ، وسنت بنیو سونٛتھ۔ یہِ چھُ بیسِکلی وٲڈ وسنت، یِہوٚے بنیو سونٛتھ۔ سونٛتھ۔ یِتھَے کٔنۍ چھِ نو ورش پرتِپدا، نوٚو ؤری، اتھ بنیو ناو نورے۔ نورے۔ وٕچھِو کِتھ کٔنۍ آیہِ یِم جوڑنہٕ۔ ہُپٲرۍ کِنۍ چھِ سناتن دھرمس سۭتۍ اتھ برابر سمبند، یپٲرۍ کِنۍ چھِ انڈِپینڈنس تہِ۔ کیازِکہِ کٔشیٖرِ منٛز ییٚمہِ طریٖقہٕ چھِ سِوِلایزیشن کھڑا ٲس گٔژھمٕژ، اگر تُہۍ نیٖلمت پُران پٮ۪ٹھَے وٕچھِو لگاتار یا تَمہِ برونٛہہ تہِ یُس زَن اَسہِ نِش ڈاکیومٮ۪نٹیشن چھِ، تَتھ منٛز وٕچھِو تُہۍ اَکھ خاص کَتھ اَکھ، کٔشیٖر چھَنہٕ ٲسمٕژ فیسٹِولو وَرٲے، پرمپرایو وَرٲے تہٕ یوٗسیجو وَرٲے تہٕ ٹرٛیڈِشنو وَرٲے چھَنہٕ ٲسمٕژ کٔشیٖر۔ یہِ کَرِ نہٕ ایگزِسٹٕے۔ تَمے چھُس بہٕ وَنان، ییٚمہِ ساتہٕ زَن کٔشیٖرِ منٛز اَکھ تِژھ ماحول گوٚو کھڑا، یَتھ منٛز یُس زَن موٗل سنسکرتی کٔشیٖرِ ہٕنٛز ٲس، یُس زَن موٗل سبھیتا کشمیٖرٕچ ٲس، اگر أسۍ وٕچھو بَڑٕ کلوزلی، آز چھِ أسۍ وٕچھان تَتھ سۭتۍ چھُ واریاہو یِم زَن کٔشیٖرِ منٛز لوٗکھ روزان چھِ، تِمو چھُ تَتھ سۭتۍ ڈایریکٹ کنیکشن ژوٚٹمُت۔ یہِ چھُ بَڑٕ دُرباگیہ۔ یہِ چھُنہٕ تِہُنٛدُے یوت دُرباگیہ، یہِ چھُ سون تہِ دُرباگیہ اَتھ معاملَس منٛز۔ اَتھ ژَٹنَس کوتاہ ٹایم چھُ آمُت؟ بہٕ چھُس وَنان لگ بگ چھِ پٔتمٮ۪ن 600 ٹُو 700 ؤرین ہٕنٛز کَتھ، ییٚمہِ ساتہٕ اَتھ منٛز یہِ منٛزٕ آو، یَتھ أسۍ وَنو میکراز لاگنہٕ۔ مگر اَمہِ سۭتۍ یُس زَن ساروی کھۄتہٕ بوٚڑ نۄقصان گوٚو، سُہ گوٚو تِمَن، یِمو پَنُن پان اَتھ نِش ژوٚٹ۔ یُس سبھیتایہِ نِش چھُ ژَٹان پَنُن پان، سِوِلایزیشنَس نِش، ہِسٹری نِش چھُ ژَٹان پَنُن پان، یا چھُ ژَٹان تَتھ پرمپرایہِ نِش، یۄس زَن تٔمِس ساسہٕ بٔدٮ۪ن ؤرین ہٕنٛز ٲس، ییٚمیُک سُہ اُپج چھُ۔ یا پَنٕنۍ زبان۔ زبان، آ، زبان، بِلکُل۔ بڑٕ، یُس زَن یِمو چیٖزو نِش الگ چھُ گژھان۔ تٔمِس وجوٗد چھُ گژھان ختم۔ سُہ چھُ وارٕ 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 وارٕ، with the passage of time، اگر تُہۍ وٕچھِو، سُہ چھُ وارٕ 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 پتہٕ لُپت گژھان۔ اَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ بڑٕ کلوزلی، یِم زَن کینٛہہ اِسلامِک کنٹریز چھِ، particularly Central Asian countries, even Iran also، یا یِتھی کینٛہہ باقٕے تہِ، تِمن اگر تُہۍ وٕچھِو نا بڑٕ کلوزلی، اگر تُہۍ تور گٔژھِو یا پتہٕ تِمن لوٗکن سۭتۍ کتھ باتھ کٔرِو، تِمو کیٛاہ چھُ کوٚرمُت religion apart, even Indonesia, religion apart، تِمو کیٛاہ چھُ کوٚرمُت، یۄس زَن تِہنٛز پنٕنۍ موٗل سنسکرتی ٲس، سۄ چھِ تِمو برقرار۔ بیٚیہِ چھِ تتھ سۭتۍ تِم، ییٚمہِ ساتہٕ یہِ ونان چھِ تِم کہِ أسۍ ہسا ٲسۍ اَمِکۍ حصہٕ دار یا أسۍ ہسا چھِ یِم بناون وٲلۍ، أسۍ ہسا چھِ اتھ سۭتۍ بِلانگ کران، تمہِ ساتہٕ کیٛاہ چھِ تِم کران؟ They express their pride in it. تِم چھِ پنُن ایکسپریس پرایڈ کران۔ وۄنۍ چھُ سوال پٲدٕ سپدان، یُس زن کٔشیٖرِ منٛز یہِ ماحول گوٚو کھڑا، اتھ منٛز تیٚلہِ امِچ، یتھ زن أسۍ ونو ڈیوٹی یا دھرم ونو، کرتویہ ونو، سُہ کٕمن اوس؟ سُہ چھُ تِمن، یِمو زن اتھ سۭتۍ پنُن پان تھوٚومُت چھُ لگاتار جوٗڑِتھ۔ Unfortunately, that kind of a society, that kind of a segment of the society is in exile. یہِ چھُ پوٚز۔ مگر ایگزایلس منٛز تہِ چھِ أسۍ تیٚلہِ، ییٚلہِ یِم پرمپرا اَسہِ سۭتۍ چھِ، برقرار۔ ییٚلہِ یہِ سبھیتا اَسہِ سۭتۍ چھِ، ییٚمہِ دۄہ أسۍ سناتن دھرمس سۭتۍ، اتھ سبھیتایہِ سۭتۍ، یِمن پرمپراین سۭتۍ، اتھ جوش و خروشس سۭتۍ، یُس زن یِمن فیسٹیولن سۭتۍ چھُ، ییٚمہِ دۄہ أسۍ اتھ نِش الگ چھِ گژھان، unfortunately, because of exodus, because of our distance with Kashmir, تَمہِ دۄہ چھُ ماحول گژھان بڑٕ خراب۔ مگر بہٕ چھُ اَمہِ چیٖزٕچ بڑٕ خوشی تہِ چھم تہٕ اَکہِ حساب چھُم گرو تہِ۔ پٔتمٮ۪ن 35 ؤرین پٮ۪ٹھ ییٚلہِ بہٕ نظر چھُس ترٛاوان، 35، 36 ؤری، سانہِ کمیونٹی تھوٚو یہِ برقرار۔ یہِ تھوٚو برقرار، یہِ چھَنہٕ معموٗلی کَتھ۔ چاہے سُہ ہندوستان کِس کُنہِ تہِ کوٗنَس منٛز آو۔ دُنیہکِس کُنہِ تہِ کوٗنَس۔ مےٚ چھُ موقعہٕ میوٗلمُت، بھگوانَن چھُ مےٚ موقعہٕ میوٗلمُت، بہٕ چھُس دُنیہکٮ۪ن واریاہَن کوٗنَن منٛز گوٚمُت، ہندوستان کٮ۪ن واریاہَن کوٗنَن منٛز گوٚمُت، پننہِ ریاستہٕ کٮ۪ن واریاہَن کوٗنَن منٛز گوٚمُت۔ مےٚ وُچھ ییٚتنَس تہِ بَٹہٕ وُچھ مےٚ۔ تَتہِ چھِ تٔمِس پَنٕنۍ سبھیتا۔ تَتہِ نَس تٔمۍ تھٲومٕژ پَنٕنۍ سبھیتا کُنہِ نَتہٕ کُنہِ فارمیٹَس منٛز زِندٕ۔ بِلکُل۔ ییٚمہِ ساتہٕ ایگزایل گوٚو، بھگوان گوپی ناتھ گوٚو پوٗرٕ دُنیاہَس منٛز مشہوٗر۔ ایبسلیوٗٹلی۔ یہِ چھُ یُتُے یوت نہٕ، اگر تُہۍ وٕچھِو، سٲنۍ یِم سنت مہاتما ٲسۍ، تِمن مُتعلق ییٚمہِ طریٖقُک اکھ بھاونا وٕنکیٚنس چھِ کھڑا، یا تِمن مُتعلق یِم زن ادھِشٹھان چھِ گٔمٕتۍ کھڑا، تِمن مُتعلق یِم ییٚمہِ طریٖقٕکۍ انسٹِٹیوٗشنز چھِ بنیمٕتۍ، یہِ چھُنہٕ معموٗلی کتھ۔ اچھا، اشونی جی، یہِ چھا آمُت اَسہِ وننہٕ کِنہٕ یہِ کوٚر اَسہِ پانے؟ مےٚ چھُ باسان، یہِ ٲس کینٛژھا سٲنۍ پریرنا، اکھ گٔے سٲنۍ پریرنا، بیٚیہِ اوس یہِ کینٛژھا بۄچھِ تہِ۔ اَسہِ باسیو، ییٚلہِ أسۍ کٔشیٖرِ منٛز درٛایہِ، یۄس یہِ سانسکرتِک بۄچھِ چھَنہ، اَمِچ باسے کٔمی اَسہِ۔ یہِ بۄچھِ باسے اَسہِ کہِ أسۍ کِتھ کٔنۍ کَرو یہِ پوٗرٕ۔ مےٚ چھُ باسان، یُس زَن اَسہِ پَنُن پان تھوٚومُت چھُ زِندٕ، اَتھ منٛز چھُ أمۍ چیٖزَن بوٚڑ بار رول کوٚرمُت، اَمہِ بۄچھِ چھُ کوٚرمُت بوٚڑ بار رول۔ وۄنۍ ٲسۍ أسۍ ٲدۍ کَتھ کَران، یِتھ کٔنۍ تۄہہِ تُجوٕ کَتھ، سیٖزنَل یِم زَن موسمی تہوار، اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ، کینٛہہ دۄہ برونٛہٕے آسہِ تۄہہِ وٕچھمُت، سونٛتھ تہٕ بیٚیہِ منوو اَسہِ نَورِ۔ نَورِ، بِلکُل۔ سونٛتھ مناونَس منٛز تہٕ نَورِ مناونَس منٛز واریاہ لوٗکھ چھِ وَنان، اہن مہرا، ییٚمہِ دۄہ تہِ چھِ أسۍ کالہٕ بَران تھال، پَتہٕ نَورِ تہِ چھِ کالہٕ بَران أسۍ ماوسہِ دۄہ تھال۔ اَتھ کیٛاہ فرق چھِ پانہٕ؟ آ، یہِ وَنہٕ بہٕ، یہِ چھُ بَڑٕ اِمپاٹنٹ۔ یہِ گژھِ سارنٕے فِکرِ تَرُن۔ بہٕ چھُس کوٗشِش کَران ہر ؤریہِ اَتھ پٮ۪ٹھ کینٛہہ نَتہٕ کینٛہہ لیکھنَس، کینٛہہ نَتہٕ کینٛہہ بولنَس۔ کٔشیٖرِ منٛز نہٕ صرف، بلکہِ سورُے سناتن دھرم یُس چھُ، أسۍ چھِ مانان، یُس کیلنڈر چھِ أسۍ مانان، یُس أسۍ پنُن المنک چھِ مانان، سُہ چھِ أسۍ مانان، تتھ چھِ ونان لوٗنی سولر۔ لوٗنی سولر گوٚو یتھ منٛز لوٗنر کیلنڈر تہِ چھُ، سولر کیلنڈر تہِ چھُ۔ أسۍ چھِ سولر کیلنڈر تہِ مانان، لوٗنر کیلنڈر تہِ مانان۔ وۄنۍ یُس زن سولر کیلنڈر چھُ آسان، سولر کیلنڈر کیٛاہ گوٚو؟ کہِ یُس اَسہِ کیلنڈر چھُ کوٚرمُت پرستھاپت، سُہ چھُ کوٚرمُت اَسہِ on the basis of our earth's rotation of the sun۔ اَمہِ حسابہٕ یِم زَن 12 رٮ۪تھ بَنان چھِ۔ بِلکُل۔ تَمہِ حسابہٕ چھُ یہِ۔ اَتھ منٛز یُس زَن گۄڈٕنیُک دۄہ چھُ ؤریُک، سُہ کُس چھُ؟ سُہ چھُ فٔسٹ چیتر۔ یُس زَن فٔسٹ چیتر چھُ آسان، گۄڈٕنیُک رٮ۪تھ چیتر منتھُک، چیتر رٮ۪تُک، تَتھ چھِ أسۍ وَنان سونٛتھ۔ سونٛتھ، اچھا۔ تَمہِ کالہٕ کیٛاہ چھُ سَپدان؟ تَمہِ کالہٕ چھُ سَپدان، أسۍ چھِ یِم تہِ زِندگی ہٕنٛدۍ آسَن اَسہِ ضروٗری آیٹمز، یِم أسۍ پوِتر تہِ چھِ مانان، ضروٗری تہِ چھِ مانان۔ بِلکُل، بِلکُل۔ تِم چھِ أسۍ تھاوان أکِس تھالَس منٛز سجٲوِتھ۔ توٚمُل وغیرہ۔ سۭتۍ چھِ تَتھ منٛز تھاوان أسۍ تَمہِ ؤریِچ جنتری تہِ، نٮ۪چھپٔتٕر تہِ سۭتۍ۔ بِلکُل۔ اچھا۔ دوٚیمہِ دۄہ ییٚلہِ صُبحَس أسۍ وۄتھان چھِ، أسۍ چھِ بُتھ وٕچھان۔ اَتھ منٛز چھُ کمالٕچ کَتھ یہِ کہِ شاید چھُ زِندگی ہُنٛد کانٛہہ تیُتھ ضروٗری چیٖز یُس نہٕ اَتھ منٛز آسہِ۔ تُہۍ گٔژھِو حٲرتَسٕے بوٗزِتھ اگر بہٕ یہِ تۄہہِ وَنو کہِ یُس زَن کٔشیٖرِ منٛز بَٹہٕ سماج اوس، تِم ٲسۍ یہِ مَناوانٕے۔ یُس زَن سِکَن ہُنٛد سماج اوس، تِم تہِ ٲسۍ یہِ مَناوان۔ اچھا، اچھا۔ آ، اچھا۔ وُنہِ تہِ چھِ تِم مَناوان۔ اچھا، اچھا۔ تِم تہِ چھِ تھال بَران، تِم تہِ چھِ صُبحَس اَتھ تھالَس بُتھ وٕچھان۔ اچھا، اچھا، اچھا۔ آ، یہِ چھَنہٕ واریاہَن لُکَن پَتہ۔ یہِ چھِ نٔو کَتھ، یہِ چھَنہٕ واریاہَن لُکَن پَتہ، مگر بہٕ چھُس اَمہِ کِنۍ ییٚتہِ نَس یہِ وَنان کہِ بہٕ وَنہٕ یہِ کٔشیٖرِ منٛز یعنی کۭژ سِکھ کمیونٹی یۄس چھِ، تِم تہِ چھِ یی کران۔ یہِ مَناوان، آ، یہِ دۄہ اَمہِ طریٖقہٕ۔ فٔسٹ چیتر۔ آ، کالہٕ تھاوان تھال بٔرِتھ، دوٚیمہِ دۄہ صُبحَس پَتہٕ وٕچھان۔ وۄنۍ چھُ اَمہِ پَتہٕ بیٛاکھ اَکھ چیٖز، یُس یہِ ژِتٕر، اَتھ مُتعلِق کَرٕ بہٕ اَکھ چیٖز جوڑٕ بہٕ۔ ییٚمہِ ساتہٕ مہاراجا رنجیت سنگھٕنۍ حکوٗمت ٲس تہٕ ییٚمہِ ساتہٕ پَتہٕ مہاراجا گُلاب سنگھٕنۍ حکوٗمت ٲس، تَتھ منٛز کیٛاہ گوٚو، یعنی سِکھ روٗلَس منٛز تہِ تہٕ ڈوگرا روٗلَس منٛز تہِ، تَمہِ ساتہٕ یُس زَن کیلنڈر اوس جے اینڈ کے یَس منٛز، سُہ اوس وِکرمی سموت، سُہ اوس یِہوٚے کیلنڈر یَتھ منٛز چیتر اوس first day of the year آسان۔ اچھا، اچھا، اچھا۔ یہِ اوس آفِشلی تہِ first day of the year آسان، تَمہِ کِنۍ لٔج اَتھ زیادٕ ریکگنِشن۔ تہٕ اگر تۄہہِ یاد آسہِ، اَمہِ دۄہ سونتُک دۄہ صُبحَس ٲسۍ آسان، پَتہٕ یِم کالہٕ ٲسۍ آسان ڈوٗنۍ تھٲومٕتۍ اَسہِ ہُتہِ تھالَس منٛز، تِم ہٮ۪تھ ٲسۍ صُبحَس أسۍ گژھان یاربل۔ یاربل ٲسۍ گژھان۔ پَتہٕ ٲسۍ یاربلَس منٛز تھاوان، مگر تَتہِ ٲس جان کَتھ یہِ کہِ تَتہِ ٲسۍ تِم ناوِ ہٲنز آسان، تِم ٲسۍ پَتہٕ سوارٮ۪ن شُرٮ۪ن دِوان، بِلکُل۔ تَمہِ پَتہٕ ٲسۍ سِکی دِوان۔ اَتھ ڈوٗنِس تہِ چھُ بَڑٕ رِلیشن شِپ ٲسمٕژ سٲنِس اَتھ کلچرَس سۭتۍ، سٲنِس اَتھ تمدُن کٔشیٖرِ منٛز چھُ اوسمُت، یُس زَن سون سانسکرتِک اَکھ دھراتل چھِ ٲسمٕژ، تَتھ منٛز چھُ ڈوٗنیُک سٮ۪ٹھاہ بوٚڑ رول۔ مگر تَمہِ علاوٕ تہِ چھُ اَکھ چیٖز، اَتھ چھُ ساینٹِفِک گۄن تہِ اَتھ ڈوٗنِس، سٮ۪ٹھاہ۔ یہِ چھُ کلسٹرالَس کنٹرول کران۔ کنٹرول کران، بِلکُل۔ اَمی بڑیو اَتھ قۭمَتھ دُنیاہَس منٛز۔ جی، کیٛازِ کہِ اَتھ اوس نہٕ یوٗت قۭمَتھ ڈوٗنِس۔ ییٚمہِ دۄہ یہِ پَتہ لوٚگ، یہِ چھُ کلسٹرالَس کم کران۔ یہِ چھُ کلسٹرالَس کم کران۔ بِلکُل۔ اچھا، اَمہِ علاوٕ تہِ چھِ باقٕے اَتھ واریاہ گۄن، خٲر تِم ترٛاوو اَکہِ طرفہٕ۔ پَتہٕ مہرا کیٛاہ چھُ گژھان أتھۍ ژِترٕ کِس رٮ۪تَس منٛزٕے، چوٗنٛکہِ یہِ چھُ سولر رٮ۪تھ ژِترٕ، مگر اَمہِ پَتَے چھُ دٔستی یِوان لیوٗنر منتھ تہِ، أتھۍ سۭتۍ چھُ یِوان۔ ییٚمہِ ساتہٕ لیوٗنر منتھس أسۍ ژِترٕ کِس گژھان چھِ، تَمیُک یُس گۄڈٕنیُک یہِ چھُ آسان شُکلہٕ پکشُک گۄڈٕنیُک دۄہ، شُکلہٕ پکشُک گۄڈٕنیُک دۄہ، فٔسٹ ڈے، تٔتھۍ چھِ أسۍ وَنان نَورٮ۪ہہ۔ سُے چھُ یِوان مَناونہٕ ایز نَو ورش پرتِپدا، نِو یِیر۔ اَتھ چھِ واریاہ واریاہ ناو، گُڈی پروٕ چھِس وَنان واریاہ، مُختٔلِف اُگاڑی چھِس وَنان واریاہ، مُختٔلِف جایَن منٛز چھِ الگ الگ، الگ الگ ناو۔ نَو ورش پرتِپدا چھِ وَنان، کٔشیٖرِ منٛز چھِ نَورٮ۪ہہ وَنان۔ وۄنۍ وٕچھِو مَزٕدار کَتھ کیٛاہ چھِ۔ نَورٮ۪ہہ، اَتھ زَن دِمو أسۍ رَژھِ ہنا زور۔ نَو گوٚو نوٚو، ریٚہہ کیٛاہ گوٚو؟ نار۔ ریٚہہ گوٚو جوالا۔ جوالا، جوالا۔ بِلکُل۔ نوٚو جوالا چھُ اَمہِ دۄہ۔ آو نا برابر ہُتھ سۭتۍ حِساب؟ بِلکُل۔ کَتھ سۭتۍ؟ موسمَس سۭتۍ آو نا حِساب؟ بِلکُل۔ اَمہِ ساتہٕ چھُ، اگر أسۍ کٔشیٖرِ منٛز وٕچھو، اَمہِ دۄہ تہِ ٲس کالہٕ، تَتھ چھِ وَنان نَورٮ۪ہہ ماوَس۔ اَمہِ دۄہ تہِ ٲس کالہٕ نَورٮ۪ہہ ماوَس آسان۔ تَمہِ دۄہ کیٛازِ ژِتٕر اوس آسان چَلان، تَمِچ ماوَس ٲس آسان۔ تَمہِ دۄہ ٲسۍ یہِ تھال بَران، یِتھ کٔنۍ زَن سونتَس منٛز۔ فرق ٲس صرف اَکھ آسان۔ اَمہِ دۄہ ٲسۍ أسۍ اَتھ پٮ۪ٹھ نٔو جنتری تھاوان۔ یۄس نَوِ ؤری جنتری۔ سونتَس تہٕ یَتھ منٛز ٲس یِہوٚے فرق آسان۔ اچھا، اچھا، اچھا۔ اَمہِ دۄہ تہِ ٲسۍ پَتہٕ یِتھَے کٔنۍ دوٚیمہِ دۄہ پَتہٕ سُہ، یعنی ہُمہِ دۄہ ٲسِو تُہۍ سولر کیلنڈر حِسابہٕ یہِ مَناوان سونتَس پٮ۪ٹھ، تہٕ ییٚمہِ نَورٮ۪ہہ دۄہ ٲسِو تُہۍ یہِ لیوٗنر کیلنڈر حِسابہٕ، یُس زَن مےٚ گۄڈٕ ووٚن، یُس زَن سناتن دھرمَس منٛز علم نقش چھُ، سناتن دھرمَس منٛز یُس زَن سسٹم چھُ، سُہ چھُ لیوٗنی سولر کیلنڈرُک۔ سُے اوس اَسہِ کٔشیٖرِ منٛز تہِ منومُت۔ مےٚ اوس اَتھ پٮ۪ٹھ برونٛہہ تہِ ووٚنمُت تۄہہِ، آز کَرٕ بہٕ رِپیٖٹ سُہ، کہِ یُس زَن کٔشیٖرِ منٛز ساروی کھۄتہٕ پرٛون کیلنڈر چھُ، سُہ چھُ اوسمُت سپترشی سموت، یَتھ منٛز زَن سپترشی یِم زَن چھِ ٲسمٕتۍ۔ یِتھ کٔنۍ چھُ سپترشین مُتعلِق یِوان وَننہٕ کہِ سپترشی چھِ ستھ سپترشی، مگر یِمو منٛز چھِ کینٛہہ ٲسمٕتۍ بدلان تہِ۔ یِم چھِ آمٕتۍ کٔشیٖرِ منٛز، پربت چھِ یِم آمٕتۍ، تَتہِ ٲس ستریش اکھ جاے اکھ پربتس منٛز، تَتہِ چھِ یِم بیٖٹھمٕتۍ، تَتہِ چھِ یِمو چِنتن منن کوٚرمُت، تَمہِ پتہٕ چھُ یِمو سپترشی سموت تَتہِ پرارمبھ کوٚرمُت، شروٗع کوٚرمُت۔ بیٚیہِ ٲسۍ یِم ویتستا کِس بٔٹھِس پٮ۪ٹھ یہِ لگ بگ شارِکایہِ ہٕنٛدِس دامنس پٮ۪ٹھ۔ شارِکایہِ ہٕنٛدٮ۪ن پادن تل ٲسۍ یِم اَتہِ نَسن، پٔتۍ کِنۍ ٲس وٮ۪تھ تہِ پکان، بیٚیہِ اوس برارِ، اَتہِ نَس اوس برارِ آنٛگن وغٲرٕ، بادام وٲر، بِلکُل، بِلکُل۔ یہِ سورُے یُس زَن چھُ، اَتھ چھُ اَتھ سۭتۍ پَنُن، بِلکُل۔ اَتھ چھُ اَتھ سۭتۍ حِساب کِتاب برابر جوٗڑِتھ۔ سپترشی سموت، ماتا شارِکایہِ ہُنٛد دۄہ، نوریہہ، یَپٲرۍ کِنۍ بادام وٲر، پٔتۍ کِنۍ ماتا وِتستایہِ ہُنٛد وَسُن، پَتہٕ یِم برارِ آنٛگن وغٲرٕ یِم سٲری، پَتہٕ یِم سٲری کوٹی دیوتا یِم زَن چھِ، ترٛکوٹی دیوتا، یِم اَتھ سٲرسٕے پربتس أنٛدۍ أنٛدۍ، یہِ ٲس نہٕ معموٗلی کَتھ کینٛہہ۔ اچھا اشونی جی، وۄنۍ چھُ ادر کمیونٹی یِم زَن مُسلِم سٲنۍ کمیونٹی چھِ، تِم چھِ نوروز، تِمن تہِ چھُ أتھۍ سۭتۍ۔ نوروز چھُنہٕ بیسِکلی مُسلِمن ہُنٛد تیوہار، یہِ چھُ تھوڑا سا واضح کَرُن۔ نوروز چھُ بیسِکلی یَتھ أسۍ پٔرشیا ٲسۍ برٛونٛہہ وَنان، یَتھ أسۍ ایران چھِ وَنان، یہِ چھُ پٔرشین تیوہار۔ مگر یِم چھِ پٔرشین، بہٕ وَنہٕ سُہ کیٛازِ، یِتھ کٔنٮ۪تھ۔ پٔرشیاہَس منٛز کیٛاہ گوٚو؟ پٔرشیاہَس منٛز ییٚمہِ ساتہٕ تَتہِ اوس پٔرشین سبھیتا پَکان، تَمہِ ساتہٕ اوس تی، یہِ تۄہہِ ووٚنوٕ وُنۍ۔ تَمہِ ساتہٕ اوس تی، تی، تَتھ نٔوِس دۄہَس ٲسۍ تِم وَنان نوروز۔ تہٕ کٔشیٖرِ سانہِ سۭتۍ کِتھ پٲٹھۍ اوس تَتھ کنیکٹ؟ بہٕ وَنہٕ نا وُنۍ سُہ کِتھ کٔنۍ اوس۔ پَتہٕ کیٛاہ گٔے دٔلیٖل؟ پَتہٕ گٔے دٔلیٖل یہِ کہِ ییٚمہِ ساتہٕ زَن تَتہِ پَتہٕ اِسلام ژاو، تَتہِ گوٚو آموٗل چوٗل پرِورتن۔ مگر یِم زَن تَتِکۍ شیعہ لوٗکھ ٲسۍ، چوٗنٛکہِ تَتہِ ژاو اِسلام in the shape of Shia، تَتہِ بنے تِم شیعہ۔ تِمن اوس تیوٗت زیادٕ پریم پرانہِ پٮ۪ٹھٕ اَمہِ نوروزُک، تِمو ترٛوو نہٕ یہِ کینٛہہ، تِمو تھوو یہِ برقرار۔ تِمو تھوو اَتھ سۭتۍ تھپھ کٔرِتھ برابر۔ پَتہٕ چوٗنٛکہِ ایران پٮ۪ٹھ چھُ آمُت واریاہ کٔشیٖرِ منٛز سمبند اوسمُت ایرانُک سمبند۔ تِمو اوٚن یہِ کٔشیٖرِ، چوٗنٛکہِ اَتہِ ٲسۍ شیعہ، شیعہ یَتھ تہِ جایہِ دُنیاہَس منٛز چھِ، تِم چھِ نوروز مناوان، بِلکُل۔ نوروز مناوان ہر کُنہِ جایہِ۔ Not only Nowruz یِم زَن مناوان چھِ، تِم چھِ شیعہ، نو، پارسی کمیونٹی چھِ نوروز مناوان۔ بیسِکلی چھُ نوروز تیوہار پارسِیَن ہُنٛد تیوہار، ییٚمہِ دۄہ تِم نارَس ٲسۍ پوٗزا کران، نمبر 1۔ نمبر 2، تَمہِ دۄہ ٲسۍ تِم نوٚو ؤری مناوان۔ بیٚیہِ چھُ بیٛاکھ اکھ چیٖز، یہِ آسہِ ہمیشہِ، یِتھ کٔنۍ سونٛتھ تُہۍ وٕچھِو، یہِ چھُ ہمیشہِ آسان 14 مارچ ہر ؤریہِ، کیٛازِکہِ یہِ چھُ سولر کیلنڈر حسابہٕ۔ بِلکُل۔ یِتھَے کٔنۍ یُس زَن یہِ نوروز چھُ، یہِ تہِ چھُ سولر کیلنڈر حسابہٕ۔ جنرلی چھُ اسلامک کیلنڈر یُس چھُ، ہجری کیلنڈر یُس چھُ، یہِ چھُ لوٗنر کیلنڈر۔ تَمی وٕچھِو تُہۍ، اسلامس منٛز چھُ یُس تہِ کانٛہہ بوٚڑ دۄہ آسہِ، سُہ چھُ ہر ؤری چینج کران، سیٖزنل چینج، تَتھ چھُ آسان ہر ؤری چینج، کیٛازِ سُہ چھُ 10 دۄہ پتھ آسان، 10 دۄہ چھُ سُہ پتھ آسان۔ مگر یُس یہِ چھُ نوروز، یہِ چھُ سولر کیلنڈر حسابہٕ، اتھ منٛز چھُنہٕ 10 دۄہ پتھ، یہِ چھُ برابر۔ اس لیے وٕچھِو تُہۍ نوروز ہمیشہِ مارچس منٛز، ایوری یعنی أسۍ مانو یہِ کہِ یِم زن موسمی تہوار چھِ، کھیٚژِ ماوس، ہاں جی۔ مۄنٛجہٕ ہُر تہر، یِم چھِ اتھ سۭتۍ بالکل چھُ یِمن کنیکشن۔ کٔشیٖرِ ہُنٛد چھُ شایدٕے کانٛہہ، رادر سناتن دھرمس منٛز چھُ شایدٕے کانٛہہ تیوہار یتھ نہٕ واٹھ چھُ موسمس سۭتۍ۔ بیساکھی۔ بیساکھی۔ تُہۍ وٕچھِو، یہِ چھُ موسمس سۭتۍ حساب۔ امہِ ساتہٕ ٲسۍ ژٹان یہِ مہرا یہِ فصل، اوس، بِلکُل۔ تہٕ نمبر 1، نمبر 2، دوٚیمہِ فصلٕچ تیٲری ٲس کران، سایملٹینیسلی اوس امہِ ساتہٕ پتہٕ بہار آسان لگ بگ نٮ۪صٕف مۄکلیومُت تہٕ گرمی کُن اوس آسان اَسہِ قدم ترٛوومُت۔ سیم وے وٕچھِو تُہۍ بیہوٗ آسامس منٛز، سایملٹینیسلی وٕچھِو تُہۍ پونگل اِن تامل ناڈو اینڈ آندھرا پردیش، یِم زن یِم تیوہار ٲسۍ، یِم تہِ ٲسۍ سٲری سیٖزنل، یِم چھِ سٲری۔ اچھا، ساروی کھۄتہٕ بوٚڑ بارٕ چیٖز وٕچھِو تُہۍ دیوالی، نوراترا، دیوالی، یِم تہِ چھِ آسان موسمس سۭتی جُڑِتھ۔ اچھا، ہر ؤری چھِ بیٚیہِ یِوان تَمی ساتہٕ۔ سُہ کِتھ کٔنۍ؟ کیٛازِکہِ أسۍ چھِ کران سولر کیلنڈر تہٕ لوٗنر کیلنڈرس منٛز یۄس زن پانہٕ ؤنۍ ڈِفرنس چھِ آسان، سۄ چھِ أسۍ کران ملہٕ ماسس منٛز، سُہ، اتھ پٮ۪ٹھ اوس مےٚ برونٛہہ تہِ ووٚنمُت، ملہٕ ماسس منٛز چھِ أسۍ سۄ ڈِفرنس کور کران۔ تہٕ 2027 منٛز تہِ یِیہِ ملہٕ ماس۔ اچھا۔ In the month of Jestha. لگ بگ جوٗنس منٛز۔ یِہُس چھُ زیٹھ 2، مطلب 2027 منٛز چھِ زیٹھ 2۔ تَمہِ سۭتۍ کیٛاہ وٕچھِو تُہۍ؟ تَمہِ سۭتۍ وٕچھِو تُہۍ، یُس زَن یہِ ہر ترٛیٚیہِ ترٛیٚیہِ وٕہٕرۍ چھُ یہِ ملہٕ ماس یِوان، اَتھ چھُ بیسِک ملہٕ ماس یِوان، اَتھ چھُ بیسِکلی وجہ یِہوٚے آسان کہِ یہِ چھُ آسان اَسہِ کَرٕنۍ سولر کیلنڈر تہٕ لوٗنر کیلنڈرس منٛز یۄس آسان چھِ ڈِفرنس، سۄ چھِ آسان برابر کَرٕنۍ۔ So it is a very scientific method of doing it. And کمال وٕچھِو یہِ، اَتھ وٲتۍ ساسہٕ بٔدۍ ؤری چلان۔ یہِ چھُ پکان۔ یہِ چھُنہٕ أزیُک نوٚو کانٛہہ قٕصہ۔ وۄنۍ چھُ اشونی جی، مطلب، ٲخرس پٮ۪ٹھ وَنو أسۍ پننٮ۪ن بٹہٕ باین تُہنٛدِ طرفہٕ کہِ یِم تہوار گژھن بڑٕ مناونہٕ یِنۍ خوشی خوشی سان۔ دۄن چیٖزن ہُنٛد چھُ مےٚ اچرج تہِ چھُم، حٲرانگی تہِ چھم، خوشی تہِ چھم۔ سُہ کیٛاہ چھُ؟ مےٚ میوٗل موقعہٕ واریاہن لوٗکن سۭتۍ وۄتھنس بیٚہنس، جموں کشمیٖرس منٛز تہِ، ہندوستانس منٛز تہِ، ہندوستان نٮ۪بر تہِ۔ ییٚمہِ چیٖزٕ مےٚ ساروی کھۄتہٕ خوشی چھِ، یَتھ جایہِ بہٕ گوس، بہٕ اوسُس تِمن گۄڈٕنٮ۪تھ پرٛژھان، ییٚلہِ تہِ بہٕ بٹہٕ گرس منٛز گژھٕ ہا، بٹہٕ گرس منٛز، تَتہِ اوسُس بہٕ تِمن پرٛژھان، تۄہہِ چھُو سا ٹھوکُر کُٹھ کُنہِ جایہِ ییٚتہِ بنوومُت؟ بہٕ اوسُس تِمن پرٛژھان۔ جنتھری چھوا تۄہہِ؟ مےٚ چھُ باسان، 75% لوٗکو اوس تھوٚومُت کانٛہہ نتہٕ کانٛہہ ٹھوکُر کُٹھ یا کانٛہہ جاے یا کانٛہہ یِتھ کٔنۍ المٲرۍ وغٲرٕ۔ بیٚیہِ اوسُکھ بہٕ دوٚیِم چیٖز پرٛژھان، تُہۍ چھِوٕ ہیرتھ مناوان؟ لگ بگ 50% لوٗکھ آل اوور ورلڈ چھِ مےٚ وٕچھمٕتۍ یِم زَن وَٹُک چھِ بَران۔ بہٕ چھُس وَٹکٕچ کَتھ کَران۔ وَٹُک بَرُن چھَنہٕ معموٗلی کَتھ کینٛہہ۔ پَتہٕ وَٹکٕچ پوٗزا کَرٕنۍ چھَنہٕ معموٗلی کَتھ کینٛہہ۔ And I have seen this happening all over the world, all over the world. And I am surprised over it. باقٕے یِم زَن ہیٚنٛدٮ۪ن سۭتۍ باقٕے یُس زَن ہِندوٗ سماج چھُ، تَتھ سۭتۍ یِم تیوہار چھِ، جیسے أسۍ چھِ وٕچھان ہولی چھُ، یا چھِ أسۍ وٕچھان دیوالی چھِ، یا چھِ أسۍ وٕچھان نوراترا چھِ، یا چھِ أسۍ وٕچھان رکشا بندھن چھِ، تِم چھِ یی چیٖز، سُہ چھُ یی چیٖز۔ مگر یِم زَن کٔشیٖرِ ہِنٛدۍ مین تیوہار چھِ، تَتھ مُتعلِق یُس زَن تُہُنٛد ییٚتنَس وَنُن چھُ کہِ کیٛاہ اَسہِ پَزِ یِم، بہٕ چھُس سَمجھان، اَمہِ بغٲر چھِ سٲنۍ زِندگی ادھوٗرٕ۔ ادھوٗری، بِلکُل۔ صحیح ووٚن۔ اگر نہٕ أسۍ اَتھ سۭتۍ تھاوو پَنُن پان، بیٚیہِ چھُ بیٛاکھ کَتھ، کانٛہہ زَن وَنہِ تہِ، ہے، تُہۍ چھِو کٔشیٖرِ ہِنٛدۍ روزَن وٲلۍ، تُہۍ چھِو کٲشِر بَٹہٕ۔ ایز کشمیٖری پنڈت، تُہۍ کۄس ہِش آیڈنٹِٹی چھَو، یَتھ تُہۍ وَنان چھِو، یہِ چھِ سپیشل اور سپیسِفِک؟ سۄ چھِ یِہوٚے۔ سۄ گٔے ہیرتھ۔ سۄ گٔے یِہوٚے، یِم چھِ یِم تیوہار چھِ۔ ایگزیکٹلی۔ سونٛت چھُ، نوریہہ چھُ، تہٕ ہیرتھ چھِ، یا یِتھی باقٕے تیوہار یِم زَن أسۍ برونٛہہ کُن مَناوان چھِ، وَندٕ چھُ بٔرِتھ آسان سانٮ۪ن تیوہارن، یَتھ منٛز تۄہہِ ٲدۍ ووٚنوُ، تۄہہِ ووٚنوُ مۄنجور تٔہر ووٚنوُ تۄہہِ، کھیٚژِ ماوَس ووٚنوُ تۄہہِ، بٲروَن ہٕنٛدۍ تیوہار ووٚنوُ تۄہہِ، اِشٹ دیوین ہٕنٛدۍ تیوہار ووٚنوُ تۄہہِ، گاڈٕ بَتہٕ ووٚنوُ تۄہہِ، not only دِس، شِشُر۔ شِشُر۔ اَتھ پٮ۪ٹھ تہِ چھُ مےٚ برونٛہہ بوٗلمُت، شِشُر۔ یِم زَن یِم سٲری چیٖز چھِ، یِم چھِ بَٹَن ہٕنٛز اَکھ سپیسِفِک شناخت اَکھ۔ بیٚیہِ چھِ یِم سٲنۍ دِشا درشن اَسہِ کرناوان۔ اَسہِ کَتھ دِشایہِ منٛز چھُ گژھُن، تَمیُک درشن چھِ یِمَے چیٖز کرناوان۔ یَتھ سماجَس منٛز، بہٕ چھُس مانان، کینٛہہ چیٖز آسَن کُریٖتی سٲنِس سماجَس منٛز with the passage of time جُڑیمٕتۍ، مگر تِم چھِ وارٕ وارٕ، وارٕ وارٕ اَسی منٛز چھِ درٛامٕتۍ جان لوٗکھ کینٛہہ، یِمو زَن تِم کُریٖتی چھِ ہٹایمَژ تہِ وارٕ وارٕ، وارٕ وارٕ۔ ایز آن ڈیٹ، یِتھ کٔنۍ وٕنکیٚنُک ماحول چھُ، اَتھ منٛز چھُ کنزیوٗمرزم، بِلکُل، زیادٕ پَہن۔ ہر تیوہارَس چھُ کنزیوٗمرزمَس منٛز واٹھ۔ اس لیے چھُ کُنہِ ساتہٕ باسان، أسۍ ما چھِ زیادتی کران کنزیوٗم، مگر مےٚ چھُ باسان، یہِ چھُ وقتَس سۭتۍ سۭتۍ ٹھیٖک گژھان، اَمیُک گژھِ نہٕ زیادٕ پَرواے بَرُن۔ پَرواے گژھِ اَمہِ چیٖزُک بَرُن، یۄس اَسہِ پرمپرا چھِ، سۄ تھاوو أسۍ زِندٕ۔ مےٚ چھِ سارنٕے سۭتۍ یِہوٚے اپیٖل، تُہٕنٛدِ معرفت، ییٚمہِ پروگرام کہِ معرفت، کہِ ییٚمہِ تہِ ساتہٕ کانٛہہ تہِ موقعہٕ اَسہِ زِندگی منٛز اَمہِ طریٖقُک یِیہِ، کہِ أسۍ تھاوو پَنٕنۍ شناخت بچٲوِتھ، أسۍ تھاوو پَنُن سپیسِفِک آیڈنٹِٹی بچٲوِتھ، یا پَنُن، یَتھ أسۍ وَنان چھِ، کٔشیٖرِ سۭتۍ سٲنۍ وابستگی یا بٔچِل، یِم چیٖز زِندٕ تھاونٕکۍ یِم زَن ساروی کھۄتہٕ بٔڑۍ تیٚلہِ چھِ یِم تیوہار مَناوٕنۍ۔ تِم چھِ یِم تیوہار۔ بِلکُل، بِلکُل۔ ایبسلیوٗٹ۔ شُکریہ مہراج اشونی جی، تۄہہِ کٔروٕ اَسہِ سۭتۍ کَتھ باتھ، بَڑٕ اَصٕل لوٚگ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہۍ چھِو اَسہِ موقعہٕ دِوان، تکلیٖف دِوان کُنہِ ساتہٕ یور یِنہٕ خٲطرٕ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ نمسکار۔ نمسکار، نمسکار۔ سانٮ۪ن ریٖژن رٮ۪واجن تہٕ پرمپرایَن پٮ۪ٹھ مبنی یہِ خصوٗصی کَتھ باتھ ٲسۍ بوزناوان اشونی ژرٛنٛگوٗ، یِمن سۭتۍ ٲسۍ کَتھ کران رمیش مرہٹہ۔ سامعیٖن، أتھۍ سۭتۍ ووت أزکہِ پمپوش پروگرامُک وقت تہِ اند۔ دِیِو اجازت۔ نمسکار۔ آداب۔ یہِ اوس سون ہفتہٕ وار پروگرام پمپوش۔ پمپوش پروگرام چھُ ہر ژٔنٛدٕروارِ رٲژ ہٕنٛزِ 9:30 بجہِ نشر سپدان۔ پمپوش۔